السلام علیکم ڈِیَر سٹوٗڈنٛٹس۔ بہٕ جبیٖن احمد حجام، ٹیٖچر، مِڈل سکوٗل نایِد پورہ، زون کٔیموٗ، ڈِسٹرکٹ کُلگام، چھُ آز بیٚیہِ بیٛاکھ نٔو پرٛزنٹیشن ہٮ۪تھ تُہنٛدِ خٲطرٕ، یَتھ منٛز أسۍ ڈِسکس کَرو، یَتھ منٛز أسۍ زاننٕچ کوٗشِش کَرو نایٹروجن سایکل گوٚو کیٛاہ۔ ؤلِو شروٗع کَرو۔ Nitrogen cycle. The nitrogen cycle is a biogeochemical cycle by which nitrogen is converted into various chemical forms as it circulates among the atmosphere, terrestrial and marine ecosystems. Certain bacteria and blue-green algae present in the soil fix nitrogen from the atmosphere and convert it into compounds of nitrogen. It can be utilized by plants through their root system. Nitrogen is then used for synthesis of plant proteins and other compounds. Animals consuming plants get these proteins and nitrogen compounds. When these plants and animals die, bacteria and fungi present in the soil convert nitrogenous waste into the nitrogen compounds to be used by plants again. Certain other bacteria convert some part of them to nitrogen gas, which goes back into the atmosphere. This completes the nitrogen cycle, due to which the concentration of nitrogen in the atmosphere remains almost constant. ٹاٹھیو بچو، نایٹروجن سایکل زاننہٕ برونٛہہ کرو أسۍ یہِ کوٗشِش۔ تۄہہِ چھُ پتہ، یہِ نایٹروجن چھُ اکھ اہم ایلیمنٹ اکھ، یہِ چھُ اکھ ایلیمنٹ ییٚمِچ کنسنٹریشن سٲنِس ایٹماسفیرس منٛز ساروی کھۄتہٕ زیادٕ چھِ۔ یعنی نایٹروجن گیس چھُ سٲنِس فضاہس منٛز، سٲنِس ایٹماسفیرس منٛز 78%، ییٚلہِ کہِ زن آکسیجن تہٕ کاربن ڈاے آکسائیڈ چھِ واریاہ کم مقدارس منٛز موٗجوٗد۔ مگر یہِ نایٹروجن یُس چھُ، یہِ چھُ سانہِ خٲطرٕ، چاہے اینِملز چھِ، چاہے پلانٹس چھُ، تِتھے پٲٹھۍ اہم، تِتھے پٲٹھۍ ضروٗری، یِتھ پٲٹھۍ باقٕے ایلیمنٹس چھِ، آکسیجن چھُ، کاربن ڈاے آکسائیڈ چھُ۔ مگر یہِ نایٹروجن نہ چھِ ہٮ۪کان أسۍ کٔرِتھ ڈایریکٹلی یوٗز، نہ ہٮ۪کان چھِ پلانٹس کٔرِتھ ڈایریکٹلی یوٗز۔ اَمہِ خٲطرٕ کیٛاہ چھُ؟ اَمہِ خٲطرٕ چھُ قۄدرتن اکھ سایکل اکھ عملہِ منٛز اوٚنمُت، اکھ عمل اکھ عملہِ منٛز أنمٕژ، یۄس سٲنِس یَتھ ماحولَس منٛز پکان چھُ روزان، گژھان چھُ روزان، یَتھ أسۍ وَنان چھِ نایٹروجن سایکل۔ ٹاٹھیو بچو، یہِ نایٹروجن سایکل کیٛاہ گوٚو؟ بہٕ وَنہٕ تۄہہِ، نایٹروجن سایکل گوٚو سُہ سایکل، سُہ بایو جِیو کیمِکل سایکل، یَتھ منٛز نایٹروجن واریاہ شکلو مٔنٛزۍ تبدیٖل گٔژھِتھ، چاہے تِم شکلہٕ کٕم تہِ چھِ، یہِ چھُس واریاہو شکلو مٔنٛزۍ تبدیٖل گٔژھِتھ بیٚیہِ تہِ برابر کانسٹنٹ روزان یَتھ ماحولَس منٛز۔ یعنی کہِ اَمیُک مقدار نہ چھُ گژھان کم، نہ چھُ گژھان زیادٕ، یہِ چھُ آلموسٹ کانسٹنٹ روزان، یعنی اَمیُک متوازن چھُ برابر روزان یَتھ ایٹماسفیرَس منٛز۔ یہِ کِتھ پٲٹھۍ چھُ روزان؟ یہِ چھُ یِوان، یہِ چھُ اکھ bio geo chemical cycle. Bio Jio chemical cycle گوٚو، یہِ نایٹروجن چھُ یِوان گتھ کٔرِتھ، یہِ چھُ یِوان، یہِ چھُ پھیران، یعنی سانہِ ماحول کہِ، سانہِ ایٖکو سِسٹم، یعنی سون یُس یہِ ماحولی نظام چھُ، اَمِکۍ چاہے بایوٹِک فیکٹر چھِ یا ایبایوٹِک فیکٹر چھُ۔ بایوٹِک فیکٹر چھِ ییٚمہِ برونٛہہ تہِ تۄہہِ پٔرۍمٕتۍ، تِم گٔے سانہِ ماحولٕکۍ تِم فیکٹر یِم لِوِنٛگ تھِنٛگو سۭتۍ بَنیمٕتۍ آسان، تہٕ ایبایوٹِک فیکٹر گٔے تِم یِم نان لِوِنٛگ تھِنٛگٕس چھِ کمپرایز کران، چاہے لِوِنٛگ تھِنٛگ چھِ یا نان لِوِنٛگ چھِ، چاہے یہِ نایٹروجن لِوِنٛگ تھِنٛگو مٔنٛزۍ چھُ گُزران یا نان لِوِنٛگ تھِنٛگو مٔنٛزۍ چھُ گُزران، یا ٹیرِسٹرٛیل، چاہے خۄشکی پٮ۪ٹھ چھُ گُزران یا آبہٕ مٔنٛزۍ چھُ گُزران، اَمیُک توازن چھُ برقرار روزان۔ اَتھ عملہِ چھِ أسۍ وَنان، یہِ گوٚو نایٹروجن سایکل۔ یہِ کِتھ پٲٹھۍ چھُ روزان؟ دَپان کینٛہہ بیکٹیریا، کینٛہہ ایلگے چھِ تھٲمٕتۍ اللہ تعالیٰ ہَن، قۄدرَتَن چھِ تھٲمٕتۍ سۄیلہِ منٛز موٗجوٗد۔ تۄہہِ چھِ پَتہ زِ یِم مایکرو آرگَنِزمٕز چھِ ژۄپہٕ پرٛٮ۪تھ کُنہِ جایہِ موٗجوٗد، چاہے اَیَر چھُ، چاہے واٹَر چھُ، چاہے سۄیِل چھِ، یِم چھِ پرٛٮ۪تھ کُنہِ جایہِ موٗجوٗد آسان۔ دَپان یَتھ سٲنِس زٔمیٖنَس منٛز تہِ چھِ کینٛہہ بیکٹیریا تہٕ کینٛہہ ایلگے موٗجوٗد، یِم یہِ نایٹروجن زٔمیٖنہٕ منٛز ژٕشان چھِ پنٛنیو روٗٹ سِسٹمو سۭتۍ تہٕ بَناوان چھِ اَتھ نٔے نٔے کمپاوُنٛڈ۔ نایٹروجنٕکۍ کمپاوُنٛڈ کیٛاہ گٔے؟ تِم چیٖز یِم مُختٔلِف ایلیمنٹن سۭتۍ بَنان چھِ۔ یِم کمپاوُنٛڈ ییٚلہِ بَنان چھِ، یِم نایٹروجن کمپاوُنٛڈ ییٚلہِ یِم بَنان چھِ، تہٕ یِم چھِ یِم پلانٹسن کیٛاہ، پلانٹس کیٛاہ چھِ کران؟ ییٚلہِ یِم پلانٹس نایٹروجن چھِ زٔمیٖن منٛز فِکٕس کران، زٔمیٖنہٕ منٛز حٲصِل کران، یِم چھِ بَناوان یِمن کینٛہہ چیٖز، کینٛہہ پروٹیٖنٕز۔ پروٹیٖنٕز چھُ تۄہہِ پَتہ، یہِ چھُ اَہم فُڈ اَکھ، اہم کمپوننٹ آف فوڈ، یُس بلڈنگ آف باڈی خٲطرٕ ضروٗری چھُ، تہٕ بیٚیہِ باقٕے کمپاوُنٛڈ تہِ چھِ یِم پلانٹس اَتھ بناوان۔ تہٕ پتہٕ چھِ اینِمٕلٕز کران کٲم، یعنی اینِمٕلٕز گٔے یِمن أسۍ کنزیوٗمر چھِ وَنان، یِم پلانٹسن پٮ۪ٹھ ڈِپٮ۪نٛڈ چھِ کران پنٕنۍ لایف۔ یِم اینِمٕلٕز ییٚلہِ یِم پلانٹسٕز چھِ کھٮ۪وان، تِمن منٛز تہِ چھِ یِم پروٹیٖنٕز تہٕ یا باقٕے کمپاوُنٛڈٕس واتان۔ پتہٕ کیٛاہ چھُ گژھان؟ پتہٕ ییٚلہِ یِم پلانٹس، اینِمٕلٕز ڈاے چھِ گژھان، ییٚلہِ یِم مران چھِ، تہٕ یِم چھِ گلان، سڑان، ہۄژان۔ مگر کَمہِ سۭتۍ چھُ ہۄژان؟ بیٚیہِ تہِ چھِ اَتھٮ۪س مایکرو آرگنزمٕے رول کران ادا۔ یِمَے بیکٹیریا چھِ، فنجاے چھِ، یِم چھِ زٔمیٖنَس منٛز یِم موٗجوٗد چھِ آسان یا یِم سٲنِس یَتھ ماحولَس منٛز موٗجوٗد چھِ آسان، یِم چھِ یِمَن ڈیڈ باڈیٖزَن یِہٕنٛزَن ہۄژراوان، گٔلراوان۔ تہٕ اَتہِ یُس آلریڈی یِمَن ڈیڈ باڈیٖزَن منٛز، چاہے پلانٹ آسہِ یا اینِمل ڈیڈ باڈی آسہِ، تَتھ منٛز یُس نایٹروجن موٗجوٗد چھُ آسان یا پروٹیٖنٕز یِم موٗجوٗد چھِ آسان، یِمَن چھِ یِم پھٕڑراوان تہٕ بیٚیہِ چھِ پانَس منٛز حٲصِل کران۔ تہٕ کینٛہہ نایٹروجن چھُ گژھان کٲم، کینٛہہ ویسٹس چھِ گژھان کٲم، تَتھ چھُ سیوٚدُے نایٹروجن گیس تہِ چھُ اَتہِ نیران، یُس پتہٕ سٲنِس ماحولَس سۭتۍ رَلان، یُس سٲنِس ہوہَس منٛز گژھان چھُ۔ تہٕ یِتھَے پٲٹھۍ چھُ روزان یہِ نایٹروجن سایکل گَتھ کران، یہِ نایٹروجن سایکل چھُ روزان چلان، تہٕ اَمیُک یہِ توازُن چھُ سٲنِس ماحولَس منٛز برابر روزان۔ ییٚتھس چھُ تۄہہِ ٹاٹھیو بچو یِم ڈایگرام سۭتۍ یی تۄہہِ اَصٕل پٲٹھۍ سمجھ۔ کمپاوُنٛڈٕس آف نایٹروجن یِم سۄیلہِ منٛز آسان چھِ، یِم چھِ گژھان کٲم، یِم چھِ اَپٹیک گژھان باے پلانٹس۔ پتہٕ چھِ یِم plants, animals eat plant, animal چھُ أمِس پلانٹس کھٮ۪وان۔ پتہٕ چھِ گژھان کٲم، nitrogenous waste from excretion and death، ییٚلہِ پتہٕ یہِ پلانٹ یا اینِمل مران چھُ، یا یہِ اینِمل مران چھُ، أمۍ سُنٛد یہِ ویسٹ، چاہے ایکسکریشن، أمۍ سُنٛد فیکل میٹر آسہِ، أمۍ سُنٛد یہِ باڈی، یہِ ماز، یہِ سورُے یُس یہِ جسم أمۍ سُنٛد آسان چھُ، یہِ چھُ سڑان۔ بیٚیہِ یِموٕے بیکٹیریاہو سۭتۍ سُہ چھُ واتان، یِموٕے فنجیو سۭتۍ، یِموٕے مایکرو آرگنزمو سۭتۍ، یہِ چھُ بیٚیہِ میٚژِ سۭتی رَلان۔ تہٕ اَتہِ چھُ بیٚیہِ یِم پلانٹس بیٚیہِ یہِ واپس حٲصِل کران، مگر کینٛہہ ویسٹ چھُ گژھان تبدیٖل نایٹروجن گیسس منٛز، سُہ چھُ سیوٚدُے ایٹماسفیرس منٛز گژھان۔ تَتہِ چھُ پتہٕ کٲم گژھان، لایٹنِنگ فِکسِز نایٹروجن۔ ییٚتہِ تھٲیِو نظر، یہِ لایٹنِنگ فِکسِز نایٹروجن، یہِ کیٛاہ گوٚو؟ لایٹنِنگ چھِ أسۍ وَنان، ییٚلہِ وُزمُلنہِ گگراے چھِ گژھان، وُزمُلنہِ چھِ گژھان، دَپان اَمہِ سۭتۍ تہِ چھُ فِکٕس گژھان نایٹروجن۔ یہِ چھُ زٔمیٖنَس منٛز، اَمہِ سۭتۍ تہِ واتان یہِ نایٹروجن۔ کِتھ پٲٹھۍ چھُ واتان؟ بہٕ وَنہٕ تۄہہِ ٹاٹھیو بَچو، ییٚلہِ وُزمُلن گگراے چھُ گژھان، یُس یہِ نایٹروجن چھُ ہوہَس منٛز موٗجوٗد آسان، سٲنِس ایٹماسفیرس منٛز موٗجوٗد آسان، دَپان یہِ نایٹروجن چھُ آسان بَڑٕ نایٹروجن مالیکیوٗل، مالیکیوٗل مطلب گوٚو N2، یُس یہِ نایٹروجن مالیکیوٗلن پانہٕ ؤنۍ کٔشِش چھِ آسان، بانڈنگ فورس آسان چھُ، مضبوٗطی سان چھِ یِم آسان أکِس اکھ تھپھ کٔرِتھ، دَپان یہِ چھُنہٕ سہل سہل پھٕٹان کینٛہہ۔ مگر ییٚلہِ وُزمُلن گگراے چھِ گژھان، وُزمُلنٮ۪ن منٛز چھُ آسان الیکٹریکل انرجی، بجلی ہُنٛد طاقت، سُہ طاقت چھُ آسان یوٗت طاقتور، یوٗت مضبوٗط، یہِ بانڈ، یِہُنٛد یہِ کٔشِش چھِ یِمن نایٹروجن مالیکیوٗلن ہٕنٛز پھٕٹان تہٕ نایٹروجن مالیکیوٗل چھِ الگ الگ گژھان۔ یِم نایٹروجن مالیکیوٗل چھِ پتہٕ کیٛاہ کران کٲم؟ تۄہہِ چھُ بیٚیہِ کِس برٛونٛٹھمِس أکِس لیسنَس منٛز پوٚرمُت پریسپِٹیشن کیٛاہ گٔے۔ ٹاٹھیو بچو، پریسپِٹیشن گوٚو ہوہَس منٛز چھِ آلریڈی نمی موٗجوٗد آسان، کلاوڈٕس چھِ موٗجوٗد آسان۔ یہِ نمی یعنی یہِ واٹر ویپر یُس ہوہَس منٛز موٗجوٗد چھُ آسان، ییٚلہِ یہِ کنڈینس چھُ گژھان، یہِ چھُ پٮ۪وان مُختٔلِف صوٗرتن منٛز زٔمیٖنَس پٮ۪ٹھ، چاہے رین پیٚیہِ، سنو پیٚیہِ، ہیل سٹارم وۄتھِ، کانٛہہ تہِ چیٖز، چاہے ڈونٛٹھ پیٚیا، روٗد پیٚیا، اَتھ شکلہِ منٛز ییٚلہِ یہِ پٮ۪وان چھُ، یہِ واٹر ویپر، اَتھ چھِ أسۍ وَنان، یہِ گٔے پریسپِٹیشن۔ ییٚلہِ واٹر ویپرس منٛز چھُ آکسیجن آلریڈی موٗجوٗد، یہِ نایٹروجن مالیکیوٗل پھُٹ، یہِ نایٹروجن چھُ کران کٲم، یہِ چھُ آکسیجنس سۭتۍ رَلان، یہِ چھُ بَناوان اکھ نوٚو اکھ چیٖز اکھ، یَتھ أسۍ وَنان چھِ نایٹرک ایسڈ۔ نایٹرک ایسڈ چھُ بیٚیہِ تہِ پھُٹان، تَتھ چھِ نیران نایٹریٹس۔ یِم نایٹریٹس چھِ سیوٚدُے چھٔلِتھ وَسان، یعنی یِم چھِ اَتھ روٗدَس سۭتۍ، ییٚلہِ أسۍ یِم زٔمیٖنَس پٮ۪ٹھ پیٚیہِ، یِم چھِ زٔمیٖنَس اَندَر جذب گژھان۔ جذب گٔژھِتھ چھِ پلانٹس بیٚیہِ یِمَن کھالان پانَس منٛز۔ پَتہٕ چھِ بیٚیہِ یِمَن پلانٹسن بیٚیہِ اینِمٕلز کھٮ۪وان۔ گۄڈٕ چھِ پلانٹس کٲم کران، تِمَن منٛز چھِ گۄڈٕ پروٹیٖنٕز بَنان، پَتہٕ بیٚیہِ باقٕے کمپاوُنٛڈٕس، یِم پروٹیٖنٕز چھِ پَتہٕ بیٚیہِ اینِمٕلزَن باڈی منٛز واتان۔ یہِ سایکل چھُ جٲری روزان یِتھَے پٲٹھۍ، تہٕ اَمیُک توازُن اَمہِ نایٹروجنُک چھُ روزان برقرار سٲنِس ماحولَس منٛز۔ ٹاٹھیو بچو، اُمید چھِ ییٚمہِ سۭتۍ میلہِ تۄہہِ کینٛہہ سبق ییٚمہِ ویٖڈیو سۭتۍ، تہٕ آیندٕ کرو بیٚیِس ویٖڈیوَس منٛز بیٚیِس ٹاپِکَس پٮ۪ٹھ کَتھ۔ بِہِو خۄدایَس حوالہٕ۔ Stay home, stay safe. السلام علیکم۔